مسرت، یور دِ، یہِ دِ یِم ہیئر بینڈس مےٚ۔ ییٚتٮ۪س ٹھیٖک۔ فِلحال بیٚیہِ چھِ کینٛہہ باسان۔ اَتھ چھِ اَندَر لاینِنٛگ اَنٕنۍ۔ یِتھُے چھِ خوش نماز تہِ۔ وۄنۍ آے أسۍ گَرٕ، لیٹ تہِ گوٚو، اِفتِیارَس چھِ 5 مِنَٹ، جلدی اَژو اَندَر، تھاوو چیٖز پَتھَر تہٕ کَرو اِفتِیار۔ روٗد تہِ چھُ یورٕ پٮ۪وان۔ یہِ رایِس کُکُر چھُ مےٚ باسان واریاہ اَصٕل، مےٚ باسان یہِ نِمو، یہِ چھِ گَرٕ خٲطرٕ ضروٗرت۔ وعلیکُم سلام، ٹھیٖک ہے؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ سٲری چھِوا ٹھیٖک؟ پانہٕ چھِکھا ٹھیٖک؟ شُکُر رۄبَس کُن۔ وَلہٕ مےٚ ترٛوومَے چھاتہٕ یَلہٕ، وَلہٕ روٗد ہا چھُ پٮ۪وان۔ مما، أسۍ ہا گٔیے۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ مےٚ چھِ اُمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز دوٚپُکھ گَرِکیو، آز بَناو ژٕ یَکھٕنۍ، ماہِ رمضانَس منٛز چھِ یَکھٕنۍ واریاہ مَزٕ لَگان۔ بہٕ چھَس دۄد گَرے زٲوراوان، أسۍ چھِنہٕ اورٕ اَنان بازرُک دۄد کِہیٖنۍ نہٕ۔ یہِ دۄد کوٚر مےٚ یَپٲرۍ کِنۍ گرم، یہِ اوس آلریڈی کٲرِتھ، وۄنۍ کوٚر مےٚ تھوڑا بہت بیٚیہِ گرم، وٕنہِ چھُ یہِ تھوڑا توٚت۔ تہٕ یَتھ ہی سایڈَس منٛز چھُ یَپٲرۍ کِنۍ تھوٚومُت مےٚ زامُت دۄد، یہِ چھُ مےٚ تھوٚومُت زوٚورُن۔ یہِ چھَس بہٕ ترٛاوان یہِ زوٚورُن یَتھ منٛز، یَتھ ہی دۄدَس منٛز، پَتہٕ چھُ یہِ سورُے زامُت دۄد بَنان۔ وۄنۍ گوٚو دۄد اَصٕل پٲٹھۍ ٹھنٛڈٕ، وۄنۍ ترٛاوو یہِ سورُے دۄدٕ ہنا أتھۍ منٛز، یُس زامُت دۄد مےٚ تھوٚومُت چھُ، چَمچہٕ پانٛژھ شےٚ ترٛاوٕ بہٕ أتھۍ منٛز۔ مےٚ باسان یُس ہنا اَتھ منٛز چھُ سُہ ہنا ترٛاوو سورُے۔ پَتہٕ وٕچھِو تُہۍ صُبحَس دۄد کیٛاہ آسہِ اَصٕل زوٚوریومُت۔ تہٕ بیٚیہِ ٲسۍ برٛونٛہہ ٲسۍ وَنان أسۍ، اگر أسۍ دۄدَس زوٚورُن ترٛاوان، پَتہٕ گژھِ نہٕ اَتھ کھَلَن دِنۍ، کھَلَن کینٛہہ، کیٛازِ یہِ چھُنہٕ دۄد اَصٕل زٮ۪وان پَتہٕ کِہیٖنۍ نہٕ۔ بہٕ اگر زوٚورُن چھَس ترٛاوان، بہٕ ہاومو تۄہہِ صُبحَس دۄد کوٗتاہ اَصٕل آسہِ زامُت۔ اَتھ چھَس بہٕ پَتہٕ چَمچہٕ سۭتۍ کَران کھَلَن۔ پَتہٕ تھاوان راتَس یِتھَے پٲٹھۍ پھٮ۪رنَس تہٕ بیٚیہِ کَملہِ ؤلِتھ، یوٚتام یہِ صُبحَس اَصٕل پٲٹھۍ زامُت آسہِ، تَمہِ پَتہٕ بَناوو پَتہٕ یَکھٕنۍ تہِ۔ یَتھ ژٔٹِس کَرو اَصٕل پٲٹھۍ یہِ دۄد وَتھرِتھ، ترٛاوو سٲری ہَنا أتھۍ منٛز، شیرَس پَتہٕ مِکٕس کٔرِتھ۔ توٚتام اگر کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک کَرُن، شِیر روٗزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنہِ فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنان۔ وۄنۍ کوٚر مےٚ دۄد تہِ مِکٕس اَصٕل پٲٹھۍ، اَتھ ترٛوو مےٚ زورُن تہِ منٛز۔ وۄنۍ تھوٚو مےٚ اَتھ ڈَکَن پٮ۪ٹھ۔ یہِ کَرو گۄڈٕ تھاوَس پھٮ۪رَن ؤلِتھ، تَمہِ پَتہٕ تھاوَس کَمٕلۍ ؤلِتھ۔ پَتہٕ وٕچھِو تُہۍ صُبحٲے دۄد کوٗتاہ آسہِ اَصٕل زامُت۔ وۄنۍ کَرو ویٹ صُبحٲے تامَتھ۔ ماشاء اللہ، کالہٕ اوس مےٚ دۄدَس زورُن ترٛوومُت، صُبحٲے تُل مےٚ یَتھ دۄدَس پھٮ۪رَن تھوٚد، بیٚیہِ اوس مےٚ اَتھ تھوٚمٕژ اَتھ کَمٕلۍ تَل، دۄد چھُ اَصٕل زامُت، اَتھ چھُ معموٗلی آب منٛز۔ یہِ کَڑوس پَتہٕ نٮ۪بَر۔ گۄڈٕ تُلو اَمہِ منٛز دۄدٕ چَمچہٕ پانٛژھ شےٚ، تھاوو یَتھ ژٔڈِس منٛز بیٚیہِ، کیٛازِ اگر بیٚیہِ آسہِ دۄدَس زورُن ترٛوومُت، یِہوٚے زورُن ترٛاوو أسۍ پَتہٕ تَتھ دۄدَس منٛز۔ اَکھ ہٮ۪کو أسۍ یَکھٕنۍ تہِ بَنٲیِتھ، بیٚیہِ ہٮ۪کو أسۍ بیٚیہِ تہِ دۄدَس زورُن ترٛٲیِتھ۔ چَمچہٕ زٕ ترٛےٚ تُلہٕ بہٕ گۄڈٕ، تھاوٕ بہٕ یَتھ منٛز۔ تَمہِ پَتہٕ یُس باقی ہیٚرِ، تَتھ دِمو چھوٚپ تہٕ بَناوَس یَکھٕنۍ۔ یَکھٕنۍ کَس کَس چھِ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ مٔمی ووٚن مےٚ، دۄد چھُ مےٚ تھوٚمُت زورٲیِتھ، مازَس تھٲیزِ پاکھ واکھ دِتھ تہٕ مےٚ چھُ گژھُن سوپور شاپِنٛگ کَرنہِ تہٕ عیٖد شاپِنٛگ چھِ کَرٕنۍ، سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، اَسہِ کوٚت چھُ گژھُن تہٕ کُس کُس آسہِ تہٕ کیٛاہ شاپِنٛگ کَرو أسۍ سوپورَس منٛز۔ یَپٲرۍ کِنۍ چھُ یہِ ماز تہِ اوٚنمُت، ماز چھُ اَصٕل، اَتھ چھُ مَس تہِ سۭتۍ تہٕ بیٚیہِ چھُ تھوڑا بہت چرٕب تہِ اَتھ سۭتۍ، چربہٕ دار چھِ گژھان اَصٕل یَکھٕنۍ۔ یہِ ماز ترٛاوو چھٔلِتھ چھٔکِتھ اَصٕل پٲٹھۍ پرٛیشَر کُکرَس منٛز، ترٛاووس پَتہٕ نوٗن، بیٚیہِ ترٛاووس کَمٕے لیٚدرِ پیوٗنٛتاہ اَکھ، بیٚیہِ رۄہنہٕ پیوٗنٛتاہ اَکھ، دِموس سِٹیٖم اَکھ زٕ یوٚتام یہِ سیٚنہِ۔ تَمہِ پَتہٕ چھُ پَتہٕ دۄد تہِ کَڑُن، سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن دوٚیمِس ویٖڈیوَس منٛز، یَکھٕنۍ کِتھ پٲٹھۍ بَنٲو مےٚ تہٕ تُہۍ کِتھ پٲٹھۍ چھِو یَکھٕنۍ بَناوان تہٕ مےٚ کِتھ پٲٹھۍ بَنٲو یَکھٕنۍ۔ وۄنۍ تھوٚو مےٚ ماز پرٛیشَر کُکرَس منٛز لٲگِتھ، نیرٕ بہٕ گۄڈٕ سوپور، بیٚنہِ نِمَن سۭتۍ، بیٚیہِ چھِ مےٚ فرٛٮ۪نٛڈ تہِ سۭتۍ، روٗد تہِ چھِ نیٚبٕرۍ کِنۍ پٮ۪وان، چھاتہٕ نِمو سۭتۍ، اَسہِ چھِ کینٛہہ شاپِنٛگ کَرٕنۍ۔ چھاتہٕ نِمو سۭتۍ، روٗد چھُ۔ مےٚ روٗد وولُن، بیٚیہِ چھاتہٕ نِمو سۭتۍ۔ پر بیگَس منٛز ہتا یہِ۔ روٗد حظ چھُ پٮ۪وان۔ یہِ نہ کَرِ نہٕ کِہیٖنۍ، وَلَے۔ رَٹ، تُل ژٕ نا بیگَس منٛز چھاتہٕ۔ رَٹ، یَتھ منٛز وٲتۍ، میٛٲنِس منٛز وٲتۍ نہٕ کینٛہہ۔ وَلہٕ، مےٚ ترٛوومَے چھاتہٕ یَلہٕ، وَلَے۔ روٗد حظ چھُ پٮ۪وان۔ مما، أسۍ ہا گٔیے۔ وعلیکُم السلام، ٹھیٖک ہے؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ سٲری چھِوا ٹھیٖک؟ پانہٕ چھِکھا ٹھیٖک؟ شُکُر رۄبَس کُن۔ بیٚیہِ؟ یہِ چھِ نزدیٖک ییٚمہِ جایہِ۔ میانہِ فرٛٮ۪نٛڈ اوس گَرِ گوٚمُت رایِس کُکُر خراب، أمۍ ترٛوو سُہ ییٚتی رایِس کُکُر، یورٕ تُل أمۍ نوٚو۔ یِتھَے پٲٹھۍ تُلُن نہٕ نوٚو کِہیٖنۍ نہٕ، أمِس پیوٚو یورٕ پیمٮ۪نٛٹ اوٚڑ دیُن، اوٚڑ پیمٮ۪نٛٹ آو یَتھ پرٛٲنِس رایِس کُکرَس تہٕ وۄنۍ تُلُن نوٚو۔ یہِ رایِس کُکُر تُلہٕ بہٕ پانَس گَرٕ خٲطرٕ، مےٚ چھِ یہِ ضروٗرت، کیٛازِ مےٚ چھِ گَرِ رایِس کُکُر، سُہ چھُ تھوڑا لۄکُٹ، یہِ چھُ تھوڑا بوٚڑ۔ یِہوٚے تُلہٕ بہٕ، باقٕے تہِ چھِ واریاہ رایِس کُکُر ییٚتہِ، ہر کانٛہہ چیٖز چھِ ییٚتہِ۔ ییٚتہِ باسیو مےٚ واریاہ اَصٕل آیٹم، ہر کانٛہہ چیٖز باسیو مےٚ واریاہ اَصٕل۔ یہِ رایِس کُکُر چھُ مےٚ پانَس تُلُن، بیٚیہِ تُلہٕ بہٕ کینٛہہ کَپ سیٹ۔ تِم وٕچھٕ بہٕ برٛونٛہہ کُن، تِم کۭتیٛاہ اَصٕل آسَن، سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ یِم چھِ واریاہ قٕسٕم، یِمَن چھِ زٕ زٕ پیٖرچہِ سۭتۍ، اَکھ چھُ کَپَس الگ آسان، ژَچہِ خٲطرٕ چھُ الگ آسان، مگر یِم چھِ واریاہ زیادٕ درٛوٚگۍ۔ یِم چھِ 3000، 3500، 2000، 1500 چھِ گژھان کَپ سیٹ۔ ہر کانٛہہ چیٖز چھِ ییٚتہِ، وۄنۍ وٕچھو کیٛاہ کیٛاہ آسہِ تُلُن۔ فِلحال چھُ مےٚ رایِس کُکُر تہٕ کَپ سیٹ تُلُن۔ مےٚ باسان یہِ ہیوٗ کَپ سیٹ ما تُلہٕ بہٕ وایِٹ، اَتھ چھُ ڈبل پیٖرچہِ سۭتۍ۔ بیٚیہِ چھُ مےٚ رایِس کُکُر تُلُن تہٕ بیٚیہِ چھُ مےٚ فرٛٮ۪نٛڈ تہِ رایِس کُکُر تُلُن، تٔمِس تہِ چھِ پَتہٕ بیٚیہِ تہِ کینٛہہ چیٖز تُلٕنۍ۔ تہٕ وۄنۍ وٕچھو پَتہٕ لاسٹَس پٮ۪ٹھ کیٛاہ تُلو أسۍ۔ یِم چھِ اوٚوَن تہِ یَپٲرۍ، گیس چوٗلہٕ تہِ چھِ، ہر کانٛہہ چیٖز چھِ أمِس نِش۔ وۄنۍ ہیوٚت اَسہِ ییٚتہِ یِم چیٖز ویٖز، کیٛاہ آسہِ تُلُن اَسہِ، تِم چیٖز تُلۍ اَسہِ۔ تہٕ وۄنۍ آے أسۍ دُکانَس پٮ۪ٹھ، وۄنۍ چھِ اَسہِ ییٚتہِ کینٛہہ فراک سوٗٹ تُلٕنۍ۔ وۄنۍ وٕچھِو تُہۍ برٛونٛہہ کُن أسۍ کٕم فراک سوٗٹ تُلو تہٕ بیٚیہِ کِژھ کِژھ کَلیکشَن چھِ أمِس نِش۔ یہِ تہِ چھُ اوٚل۔ یہِ چھُنہٕ سُہ توٚن کینٛہہ۔ نہ، نہ، یہِ چھُ موٚٹُے اَصٕل۔ بیٚیہِ کیٛاہ چھُس؟ یِم چھِ سِلِک۔ یِم چھِ کَلَر وٕچھ، یہِ کوٗتاہ اَصٕل، زبردست کَلَر۔ چھَنہ؟ یِمَن چھِ پَتہٕ بَنٲیِتھ أرۍ گژھان۔ کَلَر حظ چھِ واریاہ اَصٕل یَتھ۔ ییٚکیٛاہ وٕچھ، یَتھ کُس کَلَر چھُ؟ نہ، اَتھ حظ چھُ یہِ کَلَر اَصٕل۔ کُس کَلَر؟ یہِ پٔرپَل کَلَر۔ یہِ ہا، یہِ چھُ ٹھیٖک یہِ کَلَر۔ یہِ کَلَر ہا؟ یہِ تہِ حظ چھُ ٹھیٖک۔ فِلحال بیٚیہِ چھِ کینٛہہ باسان۔ اَتھ چھِ اَندَر لاینِنٛگ اَنٕنۍ۔ یُتھُے چھِ خوش نماز تہِ۔ لاینِنٛگ۔ تٔمِس چھِ مگر ہُہ کَلَر۔ یہِ چھُ ڈُپٹہٕ۔ بس مےٚ، یہِ چھُ ڈُپٹہٕ، بس مےٚ وٕچھ نہٕ وۄنۍ کِہیٖنۍ نہٕ۔ اَتھ چھِ یہِ تہِ أنٛدرۍ اَصٕل۔ اَصٕل۔ زبردست چھُنہ؟ ڈُپٹہٕ، یِہوٚے اَنَے بہٕ ڈُپٹہٕ۔ پٮ۪ٹھ تُلَے بہٕ یِہوٚے ڈُپٹہٕ ژےٚ۔ یہِ چھُ سِلِک مگر۔ پانَس اَن۔ اس کا کوئی اور کلر ہے بھیا؟ اس کو، ہاں، ہے نا۔ کون سا کلر؟ وۄنۍ تُلۍ اَسہِ اَتٮ۪ن فراک سوٗٹ زٕ ژور پانٛژھ، وۄنۍ گژھو أسۍ بیٚکِس شاپَس پٮ۪ٹھ، تٔمِس نِش تُلو أسۍ اِیر رِنٛگٕس، بنٛگرِ، بیٚیہِ چھُ رِنٛگٕس، کیٛاہ کیٛاہ آسہِ أمِس نِش تہٕ تُہۍ وٕچھِو۔ مسرت، یور تہِ یہِ دِیِو ہیَر بینڈس مےٚ۔ 326۔ ہیَر بینڈس تہِ مےٚ۔ کلرفُل، کلرفُل، پِنک وِنک وغیرہ۔ مےٚ چھُنہٕ ملٹی منٛز اوٚن، أمۍ حظ چھُنہٕ اوٚنمُت، مگر اَتھ چھُ فِلحال پِنک۔ چلو، خوشبو، یِم کِتھ چھِ یِم بنٛگرِ؟ کنٹراسٹ گژھِ ہا؟ تہٕ یِم ٹاپس، یِم ٹاپس۔ نہ، نہ، یہِ چھُنہٕ ٹاپس۔ وۄنۍ آے أسۍ گَرٕ تہِ، اَسہِ کٔر شاپِنٛگ تہِ، یورٕ ووت اِفتِیارَس تہِ ٹایم، اِفتِیارَس روٗدۍ 5 مِنَٹ۔ وۄنۍ یِم چیٖز اَنٕنۍ ٲسۍ اَسہِ، تِم أنۍ اَسہِ۔ روٗد تہِ چھِ پٮ۪وان، بیٚنہِ چھِ چھاتہٕ کَلَس پٮ۪ٹھ وٕنکیٚنَس، ووٚنُن، دوٚپُن، "وۄنۍ مہٕ رَٹ ژٕ چھاتہٕ کینٛہہ، وۄنۍ دِ مےٚ۔" وۄنۍ وٲتۍ أسۍ گَرٕ تہِ، وۄنۍ تھاوو چیٖز ویٖز پَتھَر۔ اگر میٛانٮ۪ن ویٖوٲرسَن وٕچھُن آسہِ، اَسہِ کیٛاہ شاپِنٛگ کٔر، اَسہِ کیٛاہ کیٛاہ اوٚن، سُہ ہاومو تۄہہِ بہٕ دوٚیمِس ویٖڈیوَس منٛز۔ توٚتام بِہِو تُہۍ تہِ رۄبَس حوال، بہٕ تہِ رۄبَس حوال۔ گۄڈٕ کَرو أسۍ اِفتِیار۔